السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ گۄڈٕنیتھ کرو أسۍ أکِس MBBS students متعلق کتھ، یُس زن 22 وُہُر چھُ اوسمُت۔ دوستو، یِہُنٛد فوٹو تُہۍ سکرینس پٮ۪ٹھ چھِو وٕچھان۔ دوستو، أہٕنٛز ڈیڈ باڈی چھِ آمٕژ آز لبنہٕ ہاسٹل کِس أکِس روٗمس منٛز۔ دوستو، فی الحال چھنہٕ یہِ لٔجمٕژ پَے کینٛہہ کہِ أمۍ چھا پنُن پان پانے مورمُت کِنہٕ یہِ چھُ کٲنٛسہِ مورمُت۔ پُلیٖس چھِ اتھ پٮ۪ٹھ انویسٹیگیشن کران۔ دوستو، اگر اتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ یِیِو تُہۍ چینلہِ پٮ۪ٹھ، چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ بیٚیہِ کشمیٖری گل خراب کِس پرویز بھایس متعلق کتھ۔ دوستو، تۄہہِ منٛز آسہِ واریاہن پَے، اڑٮ۪ن آسہِ نہٕ پَے کِہیٖنۍ تہِ، تٔمِس چھُ اوسمُت آز خانٛدر۔ دوستو، اللہ تعالیٰ تھٲیِن تٔمِس ہمیشہِ خۄش۔ دوستو، مےٚ دوٚپ یہِ اپڈیٹ دِمو تۄہہِ ضروٗر، کیونکہِ تِم چھِ واریاہ زیادٕ اَسہِ انٹرٹین کرناوان کٔشیٖرِ منٛز آز اگر أسۍ وٕچھو۔ دوستو، تٔمِس متعلق کیٛاہ چھِو تُہۍ ونان، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو بیٚیہِ زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر نہٕ وُنیُک تام چینل چھو سبسکرایب کٔرمٕژ، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔